وَإِذْ قَالَ مُوسَى لِفَتَاهُ لَا أَبْرَحُ حَتَّى أَبْلُغَ مَجْمَعَ الْبَحْرَيْنِ أَوْ أَمْضِيَ حُقُبًا فَلَمَّا بَلَغَا مَجْمَعَ بَيْنِهِمَا نَسِيَا حُوتَهُمَا فَاتَّخَذَ سَبِيلَهُ فِي الْبَحْرِ سَرَبًا فَلَمَّا جَاوَزَا قَالَ لِفَتَاهُ آتِنَا غَدَاءَنَا لَقَدْ لَقِيْنَا مِنْ سَفَرِنَا هَذَا نَصَبًا قال أرأيت إذ أوينا إلى الصخرة فإني نسيت الحوت وما أنسانيه إلا الشيطان أن أذكره واتخذ سبيله في البحر عجبا قال ذلك ما كنا نبغي فارتدا على آثارهما قصصا فوجدا عبدا من عبادنا آتيناه رحمة من عندنا وعلمناه من لدنا علما قال له موسى هل أتبعك على أن تعلمني مما علمت رشدا قال إنك لن تستطيع معي صبرا وكيف تصبر على ما لم تحط به خبرا قال ستجدني إن شاء الله صابرا ولا أعصي لك أمرا قال فإن اتبعتني فلا تسألني عن شيء حتى أحدث لك منه ذكرا فانطلقا حتى إذا ركبا في السفينة خرقها قال أخرقتها لتغرق أهلها لقد جئت شيئا إمرا قال ألم أقل إنك لن تستطيع معي صبرا قال لا تؤاخذني بما نسيت ولا ترهقني من أمري عسرا فانطلقا حتى إذا لقيا غلاما فقتله قال أقتلت نفسا زكية بغير نفس لقد جئت شيئا نكرا قال ألم أقل لك إنك لن تستطيع معي صبرا قال إن سألتك عن شيء بعدها فلا تصاحبني قد بلغت من لدني عذرا فانطلقا حتى إذا أتيا أهل قرية استطعما أهلها فأبوا أن يضيفوهما فوجدا فيها جدارا يريد أن ينقض فأقامه قال لو شئت لاتخذت عليه أجرا قال هذا فراق بيني وبينك سأنبئك بتأويل ما لم تستطع عليه صبرا أما السفينة فكانت لمساكين يعملون في البحر فأردت أن أعيبها وكان وراءهم ملك يأخذ كل سفينة غصبا وأما
أما الغلام فكان أبواه مؤمنين فخشينا أن يرهقهما طغيانا وكفرا فأردنا أن يبدلهما ربهما خيرا منه زكاة وأقرب رحما وأما الجدار فكان لغلامين يتيمين في المدينة وكان تحته كنز لهما وكان أبوهما صالحا فأراد ربك أن يبلغا أشدهما ويستخرجا كنزهما رحمة من ربك وما فعلته عن أمري ذلك تأويل ما لم تسطع عليه صبرا. السلام عليكم ورحمة الله. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله الذي أرسل رسوله بالهدى ودين الحق ليظهره على الدين كله وكفى بالله شهيدا. أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد. دار الشاكر سالك يدناوشي فواعد مستنبطة من قصة موسى عليه السلام على الخضر للعلامة عبد الرحمن بن ناصر السعدي رحمه الله. تو هم پہنچے ومنها اور بیاکاک فائدہ شو أن المسكين قد يكون له مال لا يبلغ كفايته. کہتے ہیں کہ مسکین کبھی اس کے پاس مال بھی ہو سکتا ہے لیکن وہ مال جو ہے نا وہ اس کی ضروریات کے لیے سفیشنٹ نہیں ہو سکتا ہے. یعنی اس مسکین چھنا آسان مسکین ہے کہ کن ساتھ مال ایسیت مگر سو مال تیمی مال سیت تیمی انکم سیت ایمی ساتھ گاری گزار گا سن وَلَا يَقْرُجُ بِذَلِكَ عَنْ اِسْمِ الْمَسْقَنَةِ مگر تۄہہِ مطلب گوٚو نہٕ کہِ یہِ نیرِ اَمی مِسکیٖن کہِ اَمہِ کیٹَگٔری منٛز نٮ۪بر. دیکھے جب ہم کہتے ہیں نا کسی کو زکات دینا تو زکات اس کا مستحق کون ہے؟ انما الصدقات للفقراء والمساکین. پہلے نمبر پہ کون آئے؟ فقراء. دوسرے نمبر پہ کون آئے؟ مساکین. اب یہاں پہ فرق ہے یِم فقراء چھِ یِمن چھُنہٕ آندھی ہتھٕے کِہیٖنۍ ان کے پاس کچھ نہیں ہے یہ بالکل محتاج ہے اور جو مسکین ہے نا اس کے پاس ہوتا ہے لیکن یہ چھُنہٕ أمِس سفیشنٹ آسان پنٕنۍ زندگی گزارنہٕ خٲطرٕ. تو یہاں پہ کہا گیا کہ یہ جو مسکین ہوتا ہے اس کے پاس کبھی مال ہوگا لیکن مال اس کی کفایت نہیں کرتا ہے. لیکن اس کا مطلب یہ بھی نہیں ہے کہ اگر مال آسہِ کٲنٛسہِ پتہٕ آسہِ نہٕ پوشان کِہیٖنۍ سُہ روٗد نہٕ وۄنۍ مِسکیٖن کینٛہہ. لِأَنَّ اللّٰهَ أَخْبَرَ عَنْ هَؤُلَاءِ الْمُسْتَقِيمِينَ تِکیٛازِ اللہ تعالیٰ ہَن دِژ اَسہِ خبر یِمن مِسکیٖنن مُتعلِق لَہُم سفیٖنہ تِمن کیٛاہ ٲس ناو کیونکہ جب اس کا ذکر آیا نا کشتی کا تو وہ کِن کی تھی مساکین کی مسکیٖنو کی مطلب تِم ٲسۍ سُہ ناو چلاوان نَیہِ سۭتۍ کیٛاہ چھِ تِم کران گُزار پنُن لیکن سُہ گُزار اوس نہٕ سفیشن تِمن تِمن اوس نہٕ تمہِ سۭتۍ پکان. تو اس سے پتہ چلا مسکیٖن کے پاس مال ہوتا ہے لیکن وہ اس کی جو نیڈس ہوتے ہیں اس کے لیے سفیشنٹ نہیں ہوتا ہے. ومنہا اور بیاکھ فٲیدٕ چھُ علمی فٲیدٕ اَسہِ اَمہِ واقعہ منٛز سُہ چھُ اَن القتل من اکبر الذنوب. قتل کرنا بڑے گُناہو مےٚ سے ہے بڑا گُناہ ہے. لِقَوْلِہ فی قتل الغلام. کیسے پتہ چلا اگر نہٕ باقٕے نصوٗص آسہِ ہا نہ کِہیٖنۍ اَمے واقعہٕ سۭتی گٔے اَسہِ حٲصِل کہِ قتل کَرُن چھُ بٔڑ بارٕ گۄناہ. تِکیٛازِ موسیٰ علیہ السلامن کیٛاہ ووٚن أمِس لَقَد جِئْتَ شَیْئًا نُكْرًا. ہے ژےٚ کوٚرُتھ خطرناک معاملہٕ یہِ ژےٚ کوٚرُتھ بَڑٕ خوفناک مسلہٕ یہِ اور موسیٰ علیہ السلام چھُنہ ظٲہِریس پٮ۪ٹھٕے کران حُکُم لِہذا اس کی نظر مےٚ اور ہماری نظر مےٚ بھی ہے نا قتل ایک بڑا گُناہ ہے. تو بہرحال اتھس پٔتۍ کِنٮ۪تھ تۄہہِ چھو پیی کہِ حکمت چھِ بدل لیکن بظٲہر یہی ہے نا کہِ اس نے جب کسی انسان کو قتل کیا ناحق قتل کیا تو یہ بڑا مسئلہ ہے لہذا یہ بڑا گُناہ ہے. اور ومنہا بیاکھ اکھ نۄقتہٕ علمی بینِفِٹ. تو شیخ کہتے ہیں سُہ درٛاو اَسہِ اَن القتل قصاصن یا قصاصن غیر منکر لقوله بغیر نفس.
کہتے ہیں کہ اگر کسی کو قتل بطور قصاص کیا گیا، آپ کو معلوم ہے نا یم زانت مانت کا قتل کور سوت کیا چھو قصاصس من قتل کرن، ون اگر امس قصاص ہمو نا یہ چھ سو چیز کی یت پہ انکار یہ کرنے کی، کیاز کہ امیل مون نا امی دمس چم مورتن یہ بچہ مگر بغیر نفس نا حق مورتن، گو نا حق مارنس پہ دمس کیاز مورتن یہ گو مطلب اگر حق سان آس تیل مارن جائز، یہ مسئلہ آوا سمجھ؟ وہی کہتے ہیں، کہتے ہیں کہ اگر قصاصاً ہم کسی کو قتل کرتے ہیں تو اس پہ انکار نہیں ہوگا، لیکن نا حق آپ کسی کو قتل کرتے ہیں تو اس پہ انکار ہوگا، اس پہ آپ روکیں گے، جس طرح موسیٰ علیہ السلام نے خضر علیہ السلام سے پوچھا، یہ نقطہ آوا سمجھ؟ ومنہا اور بیاکھ اکھ اہم نقطہ علمی بینیفٹ اس ہیچان چھ امن لیسن سو چھ ان العبد الصالح اس رت بند آس رب سند یحفظہ اللہ فی نفس اللہ تعالیٰ چھ تمس دوس کر حفاظت، آپ صالح بنے تو اللہ تعالیٰ آپ کی حفاظت کرے گا، بلکہ حفاظت میلے نفسس یوت و فی ذریتہ بے میلی چنس عیالس تہ حفاظت، اس واقعہ سے کیسے پتہ چلا؟ ہاں فکان علی گلا مین یتی مین اس یہ خزانہ چھ کمن ہند یہ دیوار کون چھ یتیمن دون بچن ہند، تو اس سے پتہ چلا کہ اللہ تعالیٰ کر یہ کیا مول اس یاد نیک تہند سبب کور تم نیکی ہند سبب ان بچن ہز پراپرٹی کر محفوظ، گو اللہ تعالیٰ کری ٹھیک زوس حفاظت رب کری چنس عیالس تہ حفاظت مگر ٹھیک کیا بن تیل صالح، ومینا اور بیاکھ علمی بینیفٹ اس لسن امن نیران ان خدمت الصالحین دپان رتن انسان خدمت کریں زنگن موٹ دین خدمت دینا ستی خدمت مطلب گو یہ چیز کہ مالی طور تعاون کرن ہاں یا بیس قسم کا تعاون کرن او مئی یت الق بہم یا یم تم سی تھوان آسان تعلق یہ طالب علم آسان یا یم یہ مجلسن من بہوان افضل من غیرہا تم زیادہ فضیلت گھرو کھت تم کیا یعنی تم یہ کر خدمت ایز کمپیئر ٹو باقی خلق سے پھیران پیرن پتہ پتہ تم تمہن دین ایمان ڈاک تراوان مگر اس کمس پتہ پتہ یا اس کم سن خدمت پہ کریں علما ہز نیکن ہز صالح انسان ہز تقوا شعار ہز کیا لأنه على الاستخراج كنزهما کیا علت کیا کر بیان علت کر خضر علیہ السلام بیان دپن مے کیا کور دیوار درست کیا اتھ تل کن خزانہ و اقامت جدارهما بے کور مے دیوار درست ان اباهما صالح تکیا ہند باپ اوسمت گو ات پر فکر نیکس خدمت کریں ام تر بظاہر خدمت یا وہ نیک نیک انسان خدمت کریں یا یم تم سی وابستہ آن تم خدمت کریں بہتر باقی کھتن، ومنها اور بیاکھ اکھ علمی بینیفٹ استعمال العدب مع اللہ تعالی فی الالفاظ رب سیت لفظن اندر ادب کرن آگو کہ ادب چھ ضروری اس رب سن مگر الفاظ تین تمہ آئی استعمال کریں کہ بے ادبی آس پتہ تین سو حقیقت تہ لیکن بے ادبی والی الفاظ استعمال کریں بلکہ ادب والی الفاظ استعمال کریں ربس متعلق فإن الخضر اضاف عیب السفینة الى نفسه تکیاز خضر علیہ السلام کیا کور یل ام نائی کور نا زد نائی زد کرن کیا یعنی کیا ون یہ خورک معاملہ کن شرک معاملہ بظاہر شرک معاملہ دپان امہ وز کور خضر علیہ السلام یہ پانس کن منسوب کیا ونن فأردت ان اعیبها بس مے کور ارادہ بہ بنا ناو عبدار وام الخیر مگر یہ خورک پہلو چھ آسان فأضافه الى اللہ تعالی اتن ککن کر نسبت ربس کن جیسے فأراد ربك أن يبلغ أشدهما ويستخرج كنزهما رحمة من ربك یعنی اراد کر چون ربن کہ یہ مل دشوئے بالے گسن پت کرن یہ خزانے اللہ تعالیٰ سند رحمت سیت گو یل خورک معاملہ یہ کن گو منصوب ربس کن یل شارک معاملہ یہ کن گو منصوب پانس کن مگر خور تو شارک مالک کس اللہ لیکن الفاظ ہند ادب یہ شار کر ربس کن منصوب کما قال ابراہیم علیہ السلام بیس پہ ابراہیم علیہ السلام ون و عزا مریض تو یل بہ بیمار چھس پیوان یہ ون نا یل مے بیمار چھ پیوان رب نتہ چھنا بیمار تہ کم سی طرف چھ اللہ تعالیٰ مگر ونن کیا یل بہ چھس بیمار پیوان فہو یشفین سو چھم دیوان شفا بیمار پیون چھ شر شفا دیون چھ خیر بیمار کرن پانس کن منصوب شفا کرن اللہ تعالیٰ کن یہ چھ الفاظن اندر ادب رب سن وقالت الجن اور بیہ ام سورۃ جنس من تذکر پتہ ون جنو کیا ون جنن وَأَنَا لَا نَدْرِي أَشَرٌّ أُرِيدُ بِمَنْ فِي الْأَرْضِ
اما اراد بهم ربهم رشدا اچھن پتہ یا مے چھن پتہ کہ اللہ تعالی چھ زمین والین سے شرک اراد کرمت کن تہند ربن چھو خیر کے اراد کرمت اچھا اتن کت پر چھ خیر تو شر جمع وانا لا ندری اچھن یہ پتہ اشر اريد بمن في الارض زمین والین سے چھ ام شرک اراد کرنا ام اراد بهم ربهم کن تہند ربن چھ تمن خیر کے اراد تھو ییلی پانس کن آو نا تتہ آو شر ون ییلی ربس کن آو نا رب سند ناؤ ہے تتہ ون خر ما ان الکل بقضاء الہ و قدر حالانکہ سوری آسان تقدیرس مطابق خر تو شر کت مز تقدیرس مز و منہا بیاکھ بیاکھ علمی بینفٹ اکھ لیسن اچھ حاصل گژھان انہ ینبغی للصاحب الا یفارق صاحبہ فی حالت من الاحوال اکس سٲتھیس پزن پنن بیاکھ سٲتھی پانس نش جدا کرن کیونکہ زندگی میں بہت ساری حالات آتے ہیں نا بہت ساری سرکمسٹنسز ہوتی ہے ٹا پزی نا یمس ٹا وتھن بہن اوسی یس ٹا پن نزدیکی رفیق اوسی کمپینین اوسی سٲتھی اوسی یار اوسی دوست اوسی سہ پزی ٹے بہن کرن الا کہ اکس شرطس پہ گڑھ بہن و یترک صحبہ یعنی پتہ کرک ثہ امس ست وتھن بہن بند یا پان صحبت نش تہن دور سوائے حتا یعتبہ یا تک امس وارننگ بیا یہ نہ کر دینا کہین وارننگ دن پتہ و یا ذرا مین یا امس ون کیا کرو غلطی مثال کے طور پہ دو ساتھی ہے ایک عالم ہے ایک طالب علم ہے یا دو طالب علم ہے یا دو دوست ہے دو رفیق ہے یم چھ وتھان بہوان پکان ٹکان اکوٹے اکھ اکس صحبت اختیار کران ٹھیک اکس شرطس پہ ہیکی امس صحبت ژٹھ اکس شرطس پہ ہیکی امس پانس دور کرت سہ گو اگر ام امس شرط آئی تمہیں یہ کام نہ کر دین ام کر تو سو کام اور بی ونس پتہ تی کیا کرتی غلط کام اور اتھ مز کیا غلطی تیل ہیکس پانس دور یہ پٹھ خضر علیہ السلام کیا کور تیوت کر رودا موسی علیہ السلام امس ست پتہ یل باسو لاسٹس نہ ون کور موسی علیہ السلام صبر پتہ دوپن ون گو چھ تم درمیان فراق ون گو دوریر اور ون ونے چھ بہ نمن چیزن ہند کتن کتہ کر غلطی تتھ کیا پتہ کن حکمت بس ون می آئی کما فعل الخضر مع موسی یہ پٹھ خضر علیہ السلام موسی علیہ السلام ست کور سیکنڈ لاسٹ فائدہ و منہا ان موافقت الصاحب للصاحب یعنی اگر دون دوستن دون کمپینینن دون یم زن رفیق آسن اکھ اکس سیت سیت آسن وتھان بیہوان اکھ اکس سیت پکان اگر یمن کنہ کامہ مز آسہ موافقت یس یم کام مثال طالب علم تو عالم شیخ استاد تو طالب علم یمن چھنہ سفر کنی ہمس تہ علمک سفر آسان یمس تہ آسان علمک سفر وسط تو یمس اس ونان ساٹھ کم کنہ کام چھکنہ دپا اگر یم موافقت کرن ات کامہ مز یس کام یمن موافقت واجن کام آسہ فی غیر الامور المحض مگر سو حرام کم آسن وجو کان زن دپہ بدکری پہ تہ کرو موافقت سمجھ چلی جائز کامین پہ اکھ اکس سیت موافقت آسہ اکھ اکس سیت مطابقت آسہ دپا مدعات و سبب لبقاء صحبت و تعقدها یہ دی تہ بقا کت چیزس صحبتس اکھ اکس سیت روزنس اور بیٚیہِ کری تاکید یمن چیزن یعنی وچھو دون نفرن چھ مشن کنی دون نفرن کیا چھ مشن کنی یہ چھنہ کانہہ حرام کام یہ جائز کام گو ات مز روزن یم اکھ اکس سیت جڑت روزن نہ مگر امہ برعکس کما انا عدم الموافقہ ون اگر سو کام آس نہ یتھن پانہ ونی اکھ اکس سیت موافقت آس تیل کیا گژھہ تیل گژھہ کٲشر پٲٹھۍ نوش دِتھ حظ تیل گژھہ تی تی ونان دپان سبب لقطع المرافقہ یہ چھنہ یم پانہ ونی مرافقت ییلہ نہ موافقہ ٲس کہینۍ مرافقہ روزِ نہ یعنی ییلہ اکھ اکس سیت اتفاق اوس نہ کہینۍ نہٕ تیلہِ روزِ نہٕ اکھ اکس سٕنٛز صحبت تہِ ترٕ فکری نہ تہٕ ومیٖن ہا اور ٲخری یُس اَسہِ فٲیدٕ تہٕ أتھۍ سۭتۍ مۄکلے تہٕ الحمدُاللہ یہِ رِسالہٕ انل ان حاجہِ ہِل قزایا التی اجرا حل خضر ہیا قدرُن محضُن اجرا اللہ و جا علیٰ علیٰ یدِن حاض البدِ صالح یہِ کینٛژھا گوٚو نہ یہِ کینٛژھا اللہ تعالیٰ نی قزا و قدر کہِ معاملہٕ کوٚر خاص کر تقدیٖرٕکۍ ترٛےٚ مسلہٕ آیہِ نہ تُلنہٕ یَتھ منٛز یہِ کوٚر سورُے اللہ تعالیٰ ہن کٕہٕنٛدِ اَتھٕ پنٛنِس أکِس صالح بنٛدٕ سٕنٛدِ اَتھٕ سُہ کُس چھُ خضر علیہ السلام تُہٕنٛدِ اَتھٕ کوٚرُن نہ لِیَستَدِلہ اور اَمہِ منٛز چھِ یہِ اِستِدلال العباد بذالک علی الطافہ فی اقضیتہِ وعنہ یقدر علی العبد امورا یقرہا جدا وہی صلاح الدین کہِ یِم تہِ معاملہٕ اللہ تعالیٰ چھُنہ کَران أکِس بنٛدَس سۭتۍ بظٲہِر اگر یہِ بنٛدٕ آسہِ تِمَن ناپَسنٛد کَران مگر یِمَن چھِ پٔتۍ کِنٮ۪تھ اللہ تعالیٰ ہَن تھٲومٕژ أمِس اِصلاح اَتھ منٛز چھِ حکمت کانٛہہ کٲم چھَنہٕ اللہ تعالیٰ سٕنٛدِ یَتھ کایناتَس منٛز بغیر حکمت
اور یہ وی بندس امس گو نا کھانا چیز نفر بظاہر یہ لکڑ بچہ مارن کیا ہے یہ کتنا خطرناک کام ہے مگر ات مزا مسلح تہذی خطر اہندس مالس ماجہ ہند خطر کن بظاہر ناو آب دار بنا ات مزا مسلح تم نائی والے ہند خطر کن اتھے پاٹھی دیوار درست کرن ات مزا مسلح تم یتیم بچن ہند خطر کن گو یہ کیس رب العالمین چھنا کرنا تقدیرس مطابق اچھن بظاہر ہیکن تم پردہ تلت اس ما پتہ لیکن اگر بندس بظاہر ناپسند تہ بچن یہ لیکن یہ چیز پران اس یہ خضر علیہ السلام یہ ترے واقعہ کر امس پور اطمینان گھان پور مطمئن گھان کہ یہ کیسا گھر میانس حقس مگر یہ بظاہر شرط مے باسے لیکن یہ میانس حقس مز خر ات میانس حقس مز اصلاحی ات مزہ بیے کھا مسلے کما فی قضیت الغلام یہ پٹ امس بچہ سندس بارس مز گو آو وہی صلاح دنیا ہو تک ات مز اس دنیاوی بہتری کما فی قضیت یا ہمن ہند کما فی قضیت صفینہ یہ زن نائی والے ہند مسلو فَأَرَاهُمْ نُمُوزَجًا مِنْ لُطْفِهِ وَقَرَمِهِ یہ ترے تم نمون یس مز اللہ تعالیٰ سن وچو اس معاملے تم سو اس پہ کوتاہ کرم فرما شفقت وول لِيَعْرِفُوهُ تاکہ اس پہچانو یہ چیز وَيَرْضُوا غَايَةَ الرِّضَا بِأَقْدَارِهِ الْقَرِيحَةِ تاکہ اس گھو یہ پہ رضامت کہ یہ کیسا سنس تقدیرس من ناپسندیدہ چیز تس آئی ضرور بے ضرور پکن کیا حکمت بغیر حکمت کھانا چیز گھان یہ بظاہر انسان واقع کھانا تکلیف امس واتا کھانا مصیبت یا امس مران کھانا یا امس مالی جانی گھان کھانا نقصان یہ امس بظاہر یہ دپان ہے یہ کیا مے سیت کیا مے کیا گو یہ معاملہ مگر یہ سورہ مبارکہ پڑھا خاص کر یہ واقعہ خضر علیہ السلام تو موسیٰ علیہ السلام اچھا وتھان ہوں پردہ تھوت کہ پکن کیا حکمت کار فرما رب العالمین گو امس گھر مطمئن گھر انسان یہ کر یمچ پہچان حاصل کہ نہ اگر مے ونکس یہ بظاہر شر باسان یا بظاہر شر لیکن ات اندر انشاء اللہ خیر تک ات پتہ کھانا نت کھانا رب سز حکمت امس گھر انشاء اللہ اطمینان کلیئر چلے اس طرح ہم نے الحمدللہ یہ رسالہ بھی ختم کیا سبحانک اللہم وبحمدک اشہد ان لا الہ الا انت استغفرک واتوب الیک